مسلمانی ورای چوس مسلمانا یہ کیا سپدم مسلمانی ورای چوس مسلمانا یہ کیا سپدم حقیقت ونتی باسا چھمی افسانا یہ کیا سپدم حقیقت ونتی باسا چھمی افسانا یہ کیا سپدم بکس بت دم خدا اسکن رسول اسکن قیامت دو بکس بت دم خدا اسکن رسول اسکن قیامت دو قرآنیس گرس اندر چھو بیگانا یہ کیا سپدم قرآنیس گرس اندر چھو بیگانا یہ کیا سپدم حقیقت ونتی باسا چھمی افسانا یہ کیا سپدم گہے مذہب گہے مطلب گہے مشرق گہے مغرب گہے مذہب گہے مطلب گہے مشرق گہے مغرب گنڈت گنہ سوابس چھن پیمانا یہ کیا سپدم گنڈت گنہ سوابس چھن پیمانا یہ کیا سپدم حقیقت ونتی باسا چھمی افسانا یہ کیا سپدم نظام عدل انصاف کھے کرن خیم ذمہ داری نظام عدل انصاف کھے کرن خیم ذمہ داری بنا میانیو اتو ظلم کچھو ایوانا یہ کیا سپدم بنا میانیو اتو ظلم کچھو ایوانا یہ کیا سپدم عذاب زت میں کر دفتر وہ تم ونی گو نوا چھم دل
عذاب وزیت مکر دفتر و تمنی گو نیوا چون دل سیو سی بازی گارن ہند سو اعلانا یہ کیا سب دم سیو سی بازی گارن ہند سو اعلانا یہ کیا سب دم قرآن گرس اندر چھو بیگانا یہ کیا سب دم سجاوین محل خانیوت دوہو تم میں بالس پیٹھ مے چھن یادی مے اخر کیا چھو ٹھیکانا یہ کیا سب دم حقیقت ہونی تی باسا چھن مے افسانا یہ کیا سب دم محبت آ جنابن ہند چھو خالد جزوی ایمانی محبت آ جنابن ہند چھو خالد جزوی ایمانی مے چھم روٹ موت بدل کستام جانانا یہ کیا سب دم قرآمینیس گرس اندر چھو بیگانا یہ کیا سب دم